اسلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس نفرَس متعلق کَتھ دوستو، ییٚمۍ زَن آز سُسایڈ کوٚر کۄلگامہِ أکِس ہاسپِٹَلَس منٛز۔ دوستو، وَننہٕ چھِ یِوان کہِ أمۍ چھِ ژورو پورو پٮ۪ٹھ لَگومُت وۄٹھ بۄن تہٕ یہِ چھِ تَلہٕ کَنۍ گُزریومُت۔ دوستو، فِلحال چھِنہٕ تَران فِکرے کہِ أمۍ کیٛازِ کٔر سُسایڈ۔ اگر مےٚ اَتھ رِلیٹِڈ کانٛہہ تہِ اَپڈیٹ آو، سُہ یِیِو تۄہہِ یَتھ چَنلہِ پٮ۪ٹھ۔ چَنل تھٲیزیو سَبسکرٛایب کٔرِتھ، باقٕے مِلو نٔیِس ویٖڈیوَس منٛز۔ توٚتَس سَمکھو تۄہہِ سارنٕے، خُدا حافِظ۔